السلام علیکم۔ وعلیکم السلام۔ یہِ پٔتمیو دۄیو ؤریو پٮ۪ٹھ یُس یہِ وبا چھُنہٕ حظ ووٚتھمُت، خاص کر یَتھ أزکِس وَنٛدَس منٛز کوٚر أمۍ زیادٕ اَٹیک، پھٔہلیٛو یہِ اَنٛد ہٮ۪تھ۔ وٕنکیٚنَس چھِ کٔشیٖرِ کِنۍ حظ چھِ وٕنکیٚن تۭر، تاپھ، زُکام، چھٲتۍ خراب۔ اَتھ بارَس منٛز کیٛاہ چھِو تُہۍ فرماوان؟ اَتھ ہے مٲہِر چھِ واریاہ، واریاہو چھِ اَتھ بارَس منٛز کَتھ باتھ پَنٕنۍ راے دِژمٕژ۔ البتہٕ ییٖتِس کالَس أسۍ اَتھ نٔتیٖجَس پٮ۪ٹھ وٲتۍ، سٲنۍ راے چھُ دَپان، یہِ بٮ۪مٲرۍ ہسا درٛاے چینہٕ منٛز۔ کَتہِ درٛاے؟ چیٖنہٕ منٛز۔ چینہٕ منٛز ہسا درٛاے یہِ بٮ۪مٲرۍ۔ مگر یُس یہِ اِنفٮ۪کشَن چھُ، یہِ چھُ کٲشرُے کُس تامَتھ اوسمُت چینَس منٛز، ییٚمہِ سٕنٛدِ سۭتۍ یہِ تَتہِ یہِ اِنفٮ۪کشَن پھٔہلیٛاے۔ یَتھ کشمیٖرَس منٛز چھُ سرد موسم آسان، موسمِ سرما یَتھ وَنان چھُ۔ تہٕ ییٚلہِ برونٛٹھ پَتھ کالہِ کُن گژھو، تیٚلہِ چھِ بوٗزمُت کہِ ییٚتہِ ہسا اوس آسان تیوٗت منفی اوس آسان۔ مےٚ چھِ پانہٕ تہِ وٕچھمُت، شِشَر گانٛٹہٕ آسہٕ آسان زانٛچ مۄچہِ پَشَن لَجمَژ، تہٕ واریاہ کرٛیوٗٹھ اوس آسان یہِ وَنٛدٕ، یَتھ چُلَے کَلان وَنان چھُ۔ تہٕ پَتہٕ چینَس منٛز گوٚو کُس تامَتھ کٲشُر، تَتہِ گوٚو کَس تامَتھ، کَس تامَتھ، تہٕ البتہ یُس اَتھ چھُ گژھان پَتہٕ زیادتی گژھان، اَتھ چھِ وَنان نمونیا پَتہٕ ییٚتہِ۔ ٲسۍ وَنان اَتھ نمونیا گژھان ٲس۔ اَتھ منٛز ٲس یہِ شاب بٔنٛدی گژھان۔ تہٕ وٕنکیٚنَس چھُ یہِ اَسہِ پنٛنٮ۪ن کارَن ہُنٛد، پنٛنٮ۪ن عملَن ہُنٛد سزا۔ لہذا چھُ یہِ سورُے، اگر وٕچھو، خۄدا صٲب چھُنہٕ کٲنٛسہِ پٮ۪ٹھ ظُلُم کران۔ یُس یہِ ظُلُم، یہِ چھِ أسۍ پانَس پانَے کران۔ تہٕ بیٚیہِ چھِ یہِ کاوُٹ چلان وٕنکیٚنَس۔ ییٚتہِ آو کعبہٕ تامَتھ، طواف تامَتھ بنٛد کرنہٕ۔ یہِ چھُ مُسلمانَن وٕنکیٚنَس ایٖمان۔ اَتھ کٔڑٕکھ کُس تامَتھ نمازِ عشاہَس پٮ۪ٹھ ہسا اوس یہِ رسوٗلِ رحمت صلی اللہ علیہ وسلم سٕنٛدِ وقتہٕ ہسا آو واو طوٗفان۔ تٔمۍ ہسا ووٚن پَتہٕ، تُہۍ کٔرِو کٲم، وۄنۍ کیٛاہ حظ کَرو وٕنکیٚنَس، نماز پَرنہٕ خٲطرٕ گژھو حظ مسجد شریٖفَس منٛز؟ تٔمۍ ووٚن، نہ، گَرِ پٔرِو۔ تَتھ واو طوٗفانَس منٛز اوس یہِ مطلب تہِ کہِ اگر ژھیوٚرُے کانٛہہ چیٖز یی لاینہٕ دٔچھُن کھووُر، تہٕ تَمہِ سۭتۍ ہیٚکہِ زخمی گٔژھِتھ۔ یَتھ وٕنکیٚنَس یَتھ علماء وَنان چھُ، یہِ ہسا چھُ سورُے ہسا چھُ دردستِ حضرتِ اللہ۔ یہِ ہسا چھُ کران، تہِ چھُ کران خۄداے۔ یہِ چھِ غلط وَنان تِم۔ کیٛازِ چھِ غلط وَنان؟ پَتہٕ چھُنہٕ تِم تَتھ پٮ۪ٹھ وُتران کینٛہہ۔ اگر اَکھ نفر تھوٚد تُلون، دَپوس، "اَکھ زنٛگ تُل تھوٚد"، تُلہِ۔ اگر پَتہٕ وَنوس، "بیٛاکھ زنٛگ تُل تھوٚد"، کینٛہہ ہیٚکہِ نہٕ تُلِتھ۔ لہذا چھُ خۄداے تعالیٰ ہَن دیُتمُت أمِس اِنسانَس شعوٗر اَکھ، یَتھ میموری أسۍ وَنو وٕنکیٚنَس، دٮ۪ماغ۔ یہِ دیُتنَس، بیٚیہِ دیُتنَس قرآنِ پاک سۭتۍ، اَصٕل کیٛاہ چھُ تہٕ خراب کیٛاہ چھُ۔ وَتھ تھٲونَس ہٲیِتھ۔ یہِ اِنسان چھُ ترٛوومُت أمۍ مٲدانَس منٛز، یَپٲرۍ گژھِ تہٕ تَپٲرۍ۔ أمِس چھُ خۄداے تعالیٰ واریاہ توتہِ غفوٗر الرحیٖم، سُہ چھُ واریاہ کوٗشِش کران أمِس اِنسانَس پانَس کُن اَننَس۔ مگر اگر آز وٕچھو أسۍ وٕنکیٚنَس سٲنۍ پیشوا یِم چھِ، پیشوا، تِم چھِ آسان لڑٲیی کران، تِم چھِ جنگٕے آسان کران۔ ییٚلہِ پیشواہٕے چھِ تِمو جنگ کوٚر، مسلہٕ مسٲیلن کُن لٔگۍ، اکھ چھُ ونان مسلہٕ، بیٛاکھ چھُ تٔمۍ سُنٛد مسلہٕ پھٕٹران۔ ییٚلہِ مےٚ پرٛژھان تُہۍ چھِو، یُس جنگ کران آسہِ مولوی صٲب بیٚکِس مولوی صٲبس، لور گژھِ تُلٕنۍ، تِمن گژھِ بٔس کرٕنۍ دۄنوَین۔ تِمن چھا پتہ تِمو کُس ڈگری چھِ، تِم کِم ڈگری ہٕنٛز کتھ کران؟ تِہنٛز جاے، تِمو کُس جاے چھِ سنبھٲجمٕژ؟ پتہٕ کِتھ پٲٹھۍ دِیہِ اکھ مولوی بیٚکِس مولویَس حُکمِ کُفر ونان چھُس، بیٚیہِ چھُس تِم کران استعمال لفظ۔ تِمن گژھن چوب دِنۍ اَنٛد ہٮ۪تھ، یِم یہِ کران آسان، یہِ جنگ جنگ آسان کران، اکھ وَنہِ حدیث، بیٛاکھ وَنہِ ژٕ چھُکھ یِتھ پٲٹھۍ، یہِ چھِ ضعیف، بیٛاکھ چھِ یِتھ پٲٹھۍ۔ ییٚلہِ بہٕ چھُس دِوان عوامس مشورٕ، یِمن کٔرِو کٲم، کٔرِوکھ جمع، دِیُکھ چوب، دِیُکھ پوزار۔ عنقریبٕے آسہِ وقت، عنقریبٕے آسہِ وقت، اَن پَر کرن یِمن اِمامت، یِمن چھَنہٕ تَمہِ بغٲر چارَے۔ یَتھ چھِنہٕ وٕنکیٚنَس لۄکٕٹۍ بَچہٕ کانٛپنیمٕتۍ چھِ أمۍ بَلاے سۭتۍ۔ وٕنکیٚنَس چھُس بہٕ یَپٲرۍ کَران چھُ، ہے، اَسہِ حظ چھِ یِتھ پٲٹھۍ سٲری حظ چھِ بٮ۪مار، سٲری حظ چھِ بٮ۪مار۔ یہِ کیٛاہ دٔلیٖل چھُ؟ دٔلیٖل چھِ یِہوٚے، یہِ چھُ اِنفٮ۪کشَن، یہِ چھُ اَتھ اوس برٛونٛہہ پٮ۪ٹھ، یُس یہِ زُکام چھُ، یہِ چھُ لاران۔ تہٕ وَنان چھُ، دَپان چھِ، ہے، یہِ ہسا چھُ زُکامٕے۔ یہِ ہسا چھُ زُکام، کینٛہہ نہ سا چھُنہٕ پَرواے، کینٛہہ نہ سا کَرِ نہٕ ہُہ، مگر ندامتَس منٛز چھُ گژھُن۔ بیٚیہِ چھِ اَنٛد ہٮ۪تھٕے وٕنکیٚنَس، ندامتَس منٛز روٗزِو۔ اَکُے بٔنِو، بَلاے شیٖرِو یِمَن جمٲژَن ہُنٛد ناو مہ ہیٚیِو۔ بنٛدٕ خۄدا صٲبُن اُمتِ محمدِ عربی صلی اللہ، یی روٗزِو وَنان۔ بہٕ چھُس دِوان عوامَس مشوَرٕ، بہٕ چھُس دِوان مشوَرٕ عوامَس، گۄڈٕ بہٕ کُس چھُس؟ البتہ مشوَرٕ وَنو، مشوَرٕ دِمو، ییٚلہِ ژٕ وَنان چھُکھ، مشوَرٕ دِمو۔ یُس کُنہِ جمٲژ ہُنٛد ناو ہیٚیو، بس برٛکہٕ سُہ۔ بنٛدٕ خۄدا صٲبُن اُمتِ محمدِ عربی صلی اللہ علیہ وسلم، یہِ چھِ کٲفی ییٚتہِ، اَمہِ علاوٕ چھُنہٕ کانٛہہ جماعتھا بیٚیہِ۔ پننِس پانَس کٔرِو رٲچھ۔ پنُن پان کتہِ تتہِ کتہِ چھُ نفسن منٛز کتہِ مۄکلیو یہِ نفسِ امارہ، نفسِ لوامہ تہٕ نفسِ مطمئنہ۔ پانس پٮ۪ٹھ دِمہٕ نہٕ بہٕ نظر کینٛہہ تہٕ بہٕ لاگہٕ حدیث ونٕنۍ۔ یا یِمن کٔرِو کٲم، یِمن چھُ لوٗکھ آسان برونٛہہ کَنہِ، یِم چھِ گِلیاں آسان دِوان، بیٚیہِ چھِ یِم اکھ أکِس تۄہمت لاگان، ژےٚ ہسا ووٚنُتھ یِتھ پٲٹھۍ تہٕ سُہ ہسا چھِ یِتھ پٲٹھۍ پھٕٹان۔ نہ، یِم دٔلیٖل کٔرِو بنٛد۔ یُس یُس یہِ یِم دٔلیٖل وَنہِ، یِہُنٛد چھُنہٕ بوزُن۔ یہِ چھُ جہالتَس کُن لَمان، یہِ وٕنکیٚنُک یہِ زمانہٕ، وٕنکیٚنُک دور، وٕنکیٚنُک اِنسان۔ یہِ چھِ جہالت۔ پَتہٕ آسہِ کُس تامَتھ صٲب، کُس تامَتھ کُلتٕرۍ صٲب، کُس تام چھُنہٕ صٲب، تِم چھِ صٲب گٔیے تیٚلے غٲب۔ اَتھے پٔتمہِ لَٹہِ تہِ اَسہِ ووٚن، صٲبَن ہٕنٛز دٔلیٖل مہ، ییٚمۍ پانہٕ صٲب ووٚن، بہٕ چھُسے رحمت صٲب یا کانٛہہ صٲب چھُسے، صٲب چھِ ییٚتہِ تیٚلے گٔمٕتۍ، ییٚتہِ کَتہِ گٔیے صٲب پٲدٕ؟ ییٚتہِ چھُنہٕ زار کھسان، یُس یہِ کِتاب چھُنا، أزِچ کِتاب، اَسہِ اوس یَتھ سانہِ پَتھرِ منٛز، یَتھ چھِ بۄنہٕ پَتھر وَنان، ییٚتہِ اوس اَمہٕ صٲبہِ یور، قلندر اوس اَمہٕ صٲبہِ یور، سُہ اوس آبہٕ پیٚٹھۍ پَکان۔ کیٛاہ اوس پَکان؟ آبہٕ پیٚٹھۍ۔ اَمہٕ صٲبہِ یور اوس پَکان آبہٕ پیٚٹھۍ۔ أزیُک یہِ جوان وۄنۍ دَپہِ، کِتابہِ منٛز نَے چھُ یی نہٕ۔ تَس گٔے وٕنۍ 40-50 ؤری ییٚمہِ دُنیا درٛامتِس۔ تہٕ وٕنکیٚنَس چھُ تقریٖباً 60 وُہُر آسہِ وٕنکیٚن موجوٗد، 90 وُہُر آسہِ موجوٗد وٕنکیٚنَس۔ گوٚو، یِم وٕنکیٚنَس تٔمِس چھِ تِم گواہ، یِمو وٕچھمُت چھُ سُہ پنٛنیو چشمو سۭتۍ، تِم چھِ وٕنکیٚنَس گواہ موجوٗدٕے۔ بیٚیہِ 50 وٕہٕرۍ کُس مانہِ پَتہٕ اَمہٕ صٲبہِ یور اوس آبہٕ پیٚٹھۍ پَکان؟ کانٛہہ مانہِ نہٕ۔ صحیح حظ۔ یا چھُ برٛونٛہمٮ۪ن ایامَن منٛز اوس ییٚتہِ کران کٲم، مےٚ چھُ باخۄدا بوٗزمُت، اگر کُنہِ جایہِ کینٛہہ غلط گژھِ ہے، بابا شُکر ٲس نیران توپ، بابا شُکر الدیٖن ولی، یُس وَٹلَب پیٚٹھۍ کِنۍ چھُ زیارت، تہٕ تَتہِ ٲس توپ نیران، سُہ جنٛگلہٕ اوس یِوان وۄلرَس منٛز۔ اَسہِ اوس بیٚنہِ لٔجمٕژ بنٛڈپورِ سایڈَس، اوس تورٕ رِشتہٕ دار اَسہِ، تہٕ بہٕ آس اَکہِ دۄہ تورٕ، اَتہِ وُچھ مےٚ پَنجرٕ کھالان وۄلرٕ منٛز۔ تَس اوس سُہ کَتہِ نیرِ کِتابہِ منٛز؟ زہرے چھُ اِنسانَس کھسان، یِمَن چھا کَل تہِ، یِمَن کَتہِ نیرِ یہِ؟ یِم چھِ وَنان، یِمَن نہ سا چھُ طاقت، تیٚلہِ کیُتھ طاقت تٔمِس، تہِ کیُتھ طاقت اوس؟ تَتھ چھِ وٕنکیٚنَس چشم دیٖد گواہ وٕنکیٚنَس موجوٗد، سُہ کَتہِ نیرِ کِتابہِ منٛز؟ لہذا چھُ اَسہِ پنٛنِس پانَس کَرُن سُدھار، یِمو بَلایو نِش لَبو نجات۔ اگر أسۍ سُدھار کَرو نہٕ کینٛہہ، یِہوٚے جنٛگ لاگو کَرُن، جنٛگ چھِ جہالت۔ بیٚیہِ کَس چھُ یہِ طاقت؟ کٔمِس چھُ رب العالمینَن دیُتمُت یہِ طاقت، سُہ دِیہِ کٲنٛسہِ کٲفِر قرار؟ مُسلمان مُسلمانَس۔ أمۍ پانے وَنان، "انما الاعمال بالنیات۔" یہِ کِتھ پٲٹھۍ ہُمِس وَنان تیٚلہِ، "ژٕ چھُکھ یا یہِ، ژٕ ہسا چھُکھ مُشرِک"؟ لہذا چھُس بہٕ دِوان مشورٕ، یہِ جنگ ترٛٲیِو، جنگ مہ کٔرِو، کُس کَتھ سۭتۍ چھُو، پٔکِو پانَس پَنُن پان بچٲیِو۔ پَتھ روٗد کورونا، ییٚتہِ اوس آسان برونٛٹھ فیٖور، یُس یہِ فیٖور کھسان اوس برونٛٹھ، پَتہٕ اوس حکیٖم تھاوان ییٚتہِ 17 دۄہَن، 18 دۄہَن اوس فاقہٕ پٮ۪وان دیُن۔ کۭتیٛاہَن دۄہَن؟ 18 دۄہَن۔ فاقہٕ اوس پٮ۪وان دیُن۔ پَتہٕ گوٚو اَسہِ عادت یَتھ، یُس یہِ اَسہِ یہِ انگریزی دوا چھُ، اَتھ گوٚو عادت، تِم چھِ ہاے ڈوز۔ اَسہِ اوس ییٚتہِ بُزرگ اَکھ چھُ، وُنہِ چھُ سُہ زِندَے۔ مہد کاک چھُس ناو۔ تٔمۍ ووٚن خبر 16 دۄہہِ کِنہٕ کیٛاہ تامَتھ ہسا کھیوٚو مےٚ، مٮ۪وٕ کھیوٚوم۔ دارِ پٮ۪ٹھ حظ اوس مٮ۪وٕ، راتلہِ ووٚتھُس تہٕ کھیوٚوم۔ تٔمِس اوس ناو شاید ولی حکیٖم، درٛسیُک اوس سُہ۔ پَتہٕ ہسا آو سُہ، اوٚنُکھ سُہ، مےٚ ہسا کھوٚت زیادٕ فیٖور، دوٚیمہِ دۄہہِ اوٚنُکھ سُہ، اَژٲنۍ اَژٲنۍ ووٚن تٔمۍ، دوٚپُن، "وَن سا کیٛاہ کھیوٚوُتھ؟" ہُمو ووٚنہَس، "کِہیٖنۍ کھیوٚن نہٕ۔" پَتہٕ ووٚنُن، "مےٚ وَن یِہوٚے۔" دوٚپُن، "مےٚ ووٚنمَس، مےٚ کھیوٚو نہٕ کِہیٖنۍ۔" دوٚپُن، تٔمۍ ووٚن، "أمۍ چھُ اَمبُر کھیوٚمُت۔" کیٛاہ چھُس کھیوٚمُت؟ اَمبُر۔ گوٚو، تِمن اوس پنُن پان تحقیٖق۔ پتہٕ اوس خۄداے تعالیٰ ہس کُن تِم گٔمٕتۍ۔ خۄداے تعالیٰ ہن کوٚر تِمن مدد۔ إن سعيكم لشتى۔ اکھ چھِ أسۍ یپارِ، بیٚیہِ چھِ أسۍ اکھ أکِس دِوان فتوا۔ یِم فتوا چھِ کرٕنۍ بنٛد۔ ییٚتہِ چھِ کرُن تی، ییٚتہِ کشمیٖرس منٛز یہِ اوس، یتھ ٲسۍ ونان پِروٲر۔ شیریو یِم کِتاب ترٛٲیِتھ، کیٛازِ اَتھ ووٚن مےٚ پٔتمہِ لَٹہِ، یُس ییٚمہِ جمٲژ ہٕنٛز کِتاب لِٹریچر پَریو، سُہ وَنیو تَمی جمٲژ ہٕنٛز دٔلیٖل۔ اگر اَپُز چھُ یور یِیِو، دٔپِو، یہِ چھُکھ ژٕ اَپُز وَنان۔ اَتھ ایڈرَس چھُ سورُے دِتھ، یِیِن عٲلِم کُس چھُ، دٔپِن، ژےٚ حظ ووٚنُتھ اَپُز، لَڑٲے چھَنہٕ کینٛہہ ژورَن جمٲژَن۔ تہٕ لہذا چھِ کَرٕنۍ یِہوٚے کٲم، یَتھ یُس یہِ موبایل آمُت چھُ بیٚیہِ، یَتھ موبایلَس سُہ یہِ چھُ آمُت شیطان لٲگِتھ، اَتھ موبایلَس سۭتۍ تہِ چھِ زیادٕ پَہنَس آسان کورِ، لٔڑکہٕ، راتَس چھُ آسان زیادٕ پَہنَس أتھۍ سۭتۍ۔ تہٕ پَتہٕ وٕچھ تَتھ گَرَس منٛز کیٛاہ آسہِ واتان پَتہٕ، تَتھ آسیا رحمت واتان کِنہٕ شامت؟ یُس مغربی آسہِ وٕچھان، یِم چیٖز چھِ ترٛاوٕنۍ۔ اَسہِ کَرِ خۄدا پانَے حفاظت۔ یَتھ چھُ محمد صٲبُن پاس۔ یِتُے چھُ اَسہِ پَتہ، بیٚیہِ کیٛاہ چھُ اَسہِ وۄنۍ، کیٛاہ چھُ وَنُن؟ بیٚیہِ چھا وَنُن کینٛہہ؟ نہ حظ، بَس شُکریہ۔